آسنہ سارنی کوتہ ہے کمزور گوت نمن لڑکن پریشو یہ ون ٹھمہ تو ستمہ پڑھن مضمون یاد کرت گھنتحانی حالس من تک مشت گوت سات چن بڑھن تس کوتہ ہے کمزور گوت گھر نیر اکس کام یہ واتن بیس کام گھر بنس بازر پہ ثور چیز ان روزان تری یاد آج وجہ تہ لیوکھمت کہ قوت حافظہ خدا تعالیٰ سن بڑ نعمت پنن بندن بیوت قوت فہم قوت فہم گو گاٹ جار مگر یل ہسا خدا سن نافرمانی گھن پروردگار امہ مز اڑن واپس نوان امہ مز اڑن کم مز امہ قوت حافظہ مز حضرت امام شافی رحمت اللہ تعالیٰ فرماون مے ہسا ونو پنس وستادس ہت حض مس گھن مشرب کیا تم زمانہ کوت حافظہ کت اس نہ عقل حیران گھن مے گھن پن عقل حیران باقی تہ گھن یہ چیز بچہ حدیثی کتاب حدیث متن یاد کرن تو سہل مگر سند چھن یاد کرنی سہل حیران گھن محدثین تم کتاب لیچمت مثلاً بخاری شریف مسلم شریف ابو داود ترمذی چھ یہ چیز مچ کتاب یمو کت راوین ہند ناؤ تم ترتیب سان یاد نا یہ خدا سند موجز یت قوت حافظہ کرن امتس عطا فلن بوز فلن فلن بوز فلن فلن بوز فلن شین شین ستن ستن نفرن ہند ناؤ چون اکس اکس سند مز پہ سند کچھ تو حضرت امام شافی رحمۃ اللہ علیہ تھج پائے ولی کامل تش ایم عربہ من شان بوڑ امام دوستو تم فرمان شکا تیلا وتی ان فی سوی حفظی مے ونو پنس وستادس حضرت امام وکی اس رحمۃ اللہ علیہ اس حضرت تھوڑا مشد گھن کیا گھن مشد اگر اس وی کم مشد گھن دپس تھا آج اس دوا درام تک دماغ ہین کیا سہ صبح صبح کھان تم مز زمچ اس ونو یہ حضرت کیا فرموس تمو دت مے واپس جواب فاوسانی الا ترک المعاصی حالانکہ تم کم گناہ کریں گناہ کریں اس گناہ کریں مگر نصیحت کرس کیا کرس فرمان تمو کر مے وصیت کہ غلطی کر زن زان گناہ کر زن فاوسانی الا ترک المعاصی فین العلم من نور الہی فرموش علم شوی علم دین قرآن مجید علم حدیث مبارک علم یہ ہسا خدا سن نور کیا قرآن پاک خدا سن نور قرآن پاک اللہ تعالیٰ فرموت یہ ہسا نور خدا سن طرف ون نور اللہ تعالیٰ آسی فرموس اگر انسان نافرمانی تہ کران کیا تمس چھ نور پتہ مکمل دن کی معلوم سپدو یہ سانین بچن قوت حافظہ کمزور گوت ات من دخل سانین گناہن ہن تہ کیاز نماز تہ ترو یہ گو گنہ یہ وچن اس موبائلس پہ تی وچ تیچ گنہ بیٹھ کن جائے دکانس پہ تو لج عبت غبت کرن یہ گنہ برو کن اگر کان انسان تہ پکہ ضرور کرو تبصر تو انوان یہ کت مز کت مز اس لیے بہرحال ون سہ قوت حافظہ تیوت رودمت کی بیس انسان لکشارس من حدیث مبارک یاد کران قرآن مجید یاد کران تمس گھن پختہ کیا گھن اس مدرسس من مفتی صبہ لکشارس من گوت یہ حض نبر نمت بھائی مانت اور زبردستی ماجی کھن مزے کیا نمت خبر اٹھ وہ کن دہ وہ بہرحال سہان پانا یل ہسا بہ نبر نوس گجرات پتہ یل مت داخل کورک داخل ون گو ایڈمشن پہ تھوس وی کلاسس من تو دیتک مے قائد کیا دیتک سہز الف باتا ون یل وستاد گڈنت وچس کہ کشیر ہند لکٹ بچہ کم دیت تو تم ون دس گبرا دود بوتل چھ نہ ست انمس کی کیا دود بوتل دود فیڈر کت ان ست انجز ست مطلب یہ دود شر کیا یہ ماجی ہند کھن من تلت اونک یوت تاپ تہ کوتہ کور تم وہر آو واپس کت کل نس تم دہ لینڈ لائن نس تم دہ موبائل لینڈ لائن مہ آسے شہرس وہرس کن نتیجہ یہ کہ تم کور لکچارس من یاد کر کورن یہ دہ وری وس کس تمس سوری قرآن مجید یاد ات کٹ اس قل و اللہ احد یاد ات کٹ اس قل و اللہ
یِتھ کٲٹھۍ أسۍ الحمدُ شریٖف یاد چھِ، کیٛازِ لۄکچارُک یاد کَرُن چھُنہٕ مٔشِد گژھان کیٚنٛہہ. ییٚمِس وۄنۍ زِندگی نٮ۪صٕب گٔمٕژ آسہِ پَتہٕ لاگہِ سُہ یاد کَرُن قۄرانہِ پاک، تٔمِس چھُنہٕ تیُتھ سُہ پۄختہٕ گژھان یاد کیٚنٛہہ، نہ چھِ تِم حدیٖث مُبارک تیٖتۍ پۄختہٕ یاد روزان کیٚنٛہہ. یہِ چھُ آسان زِندگی ہُنٛد اَکھ اَکھ دور اَکھ. چوٗنٛکہِ مےٚ چھُ کوٚرمُت بَجہِ عُمرِ منٛز قۄرانہِ پاک یاد، یعنی ییٚلہِ مےٚ چھُ یاد ییٚلہِ مےٚ قۄرانہِ پاک مۄکلو بہٕ اوسُس 30 وُہُر، کٔژ وُہُر اوسُس 30 وُہُر، وقت تہِ لوٚگ واریاہ، محنت تہِ کٔر گُتٕج، بوٚڑ وۄنۍ تہِ چھُنہٕ پَتہٕ تیُتھ یاد روزان کیٚنٛہہ. تَوَے چھِ أسۍ احتیاط کَران، پانہٕ ٲسۍ کَران رِکاڈِنٛگ، أتی چھِ وٕچھان کَتٮ۪تھ ما گژھِ زَبَر زیر، اَتھ کَرو تُرستٕگی. چوٗنٛکہِ اَسہِ چھِ کٲشِرٮ۪ن مِزاج کیٛاہ چھُ، اَسہِ گژھِ کُنہِ جایہِ کانٛہہ خٲمی کٲنٛسہِ ہِنٛز نظر یِنۍ، سۄ چھِ أسۍ وٕچھالان، نَتہٕ دَپو ہے آسہِ حظ گٔمٕژ جایہِ منٛز گٔیَس، اَتھ چھِ وَنان سِلِپ آف ٹنٛگ، کیٛاہ سِلِپ، ہیٚکِس نہٕ گٔژھِتھ، نِباوو، مگر أسۍ چھِ نِباونہٕ وٲلۍ، وۄنۍ چھُنا مِزاج پَتہٕ آسان وٕچھمُت زارنہِ ہُنٛد. نَتہٕ چھِ سٲری اگر رِکاڈِنٛگ کَرٕنۍ اَسہِ کیٛاہ حرج چھُ، بیٚیہِ پَتَے بوزنٕے چھِ. بہرحال فرمووُکھ یہِ علمِ دیٖن یہِ ہَسا چھُ نوٗری الٰہی، کیٛاہ چھُ نوٗری الٰہی، فرمووُکھ سورُے قۄرانہِ پاک چھُ یہِ ذِکِر، کیٛاہ چھُ نصیٖحت. حضرت شاہ ولی اللہ صٲب محدث دہلوی رحمتہ اللہ علیہ، تۄہہِ آسہِ تِہُنٛد اِسمہِ شریٖف بوٗزمُت بار بار، یہِ اوس دِلہِ ہُنٛد روزَن وول، کیٛاہ اوس دِلہِ ہُنٛد روزَن وول، أمِس چھِ لیکھان اِمام ولی اللہ، کیٛاہ چھُس لیکھان، چھِ سٮ۪ٹھاہ شانہٕ بوٚڑ اوسمُت، تہِ چھِ تَران فِکرِ ہَنٛزا کِتابو تَل، کٕمو تَل، أمۍ چھِ لیٚچھمٕژ کِتاب فارسِیَس منٛز تہِ عربِیَس منٛز تہِ، حجت اللہ بالغ چھِ ہٕنٛز عجیٖب غریٖب کِتاب پوٗرٕ عالمَس منٛز مشہوٗر عربِیَس منٛز، یِتھَے کٔنۍ چھِ کِتاب لیٚچھمٕژ فارسِیَس منٛز، کٔژ تانۍ وَرَق کٔژ تانۍ وَرَق، تَمام علماے کِرام چھِ فرماوان، یہِ ہسا گوٚو اُردو وٲلۍ وَنان دٔریا گوٚو کوٗزے مےٚ بنٛد کَرنا، یعنی دٔریاو اَنون تہٕ بَنون وارِ منٛز، وٲر چھَنہٕ حظ آسان دۄدٕ وٲر، سیوٚدُے کَتھا دٔریا مہ یی اَتھ منٛز، مگر اگر کانٛہہ صاحبہِ کَرامَت آسہِ سُہ دَپہِ ہے بہٕ ہسا اَنَن یہِ تہٕ بَرَن کَتھ منٛز وارِ منٛز، سۄ کِتاب چھِ سۄے، گویا چھُ سُہ واریاہ سَمنٛدر اَکھ علمُک، مگر چھِ کٔژ تانۍ وَرَق، مگر چھِ کٔژ تانۍ سوال، تَتھ کیٛاہ چھِ تیٖژ خصوٗصیت، علماے کِرام چھِ پانَے فرماوان یہِ ہَسا چھِ اِلہٲمی کِتاب، کیٛاہ اِلہامُک معنی گوٚو اللہ تبارک تعالیٰ چھِ پنٛنٮ۪ن خاص بنٛدَن دِلَس منٛز کانٛہہ مضموٗن ترٛاوان، اور یہِ اِلہام روزِ قیامَتَس تانۍ کَتانۍ، مثلاً قۄرانہِ پاکَس منٛز چھُ اللہ تعالیٰ فرماوان حضرت موسیٰ علیہ الصلاۃ والسلام ییٚلہِ تولُد سپدے، تِہٕنٛز والدہ محترمہ گابرے، گابرِ نا، کیٛازِ فِرعون اوس لٔڑکَن ماران تہٕ کورٮ۪ن اوس تھاوان زِندَے، مُمکِن تَمہِ ما آسہِ تَمہِ ساتہٕ ووٚن خۄداے اگر کوٗرٕے زیہِ ہے اَمہِ بدل کیٛاہ زیہِ ہے، کیٛازِ یَتھ ؤرِیَس منٛز چھُ فِرعون لٔڑکَن ماران تہٕ ییٚمِس تہِ چھٔڑِ نہٕ کِہیٖنۍ، اور بیٚیہِ روزِ نہٕ یہِ چیٖز کھٔٹِتھ تہِ کِہیٖنۍ، آ شُر ما تھاوَن کھٔٹِتھ صندوٗقَس منٛز، پَتہٕ اوس کُلُک یہِ وَدُن تہِ ہے شور تہِ کَرِ، بیٚیہِ اگر کانٛہہ کھٔٹِتھ تھایہِ تہِ، چھا حسد چھُ اِنسانَس، اگر أکۍ سُنٛد شُر مورُک چھُ دَپان یِہُنٛد تہِ کیٛازِ روزِ زِنٛدٕ، تَوَے ٲسۍ تَتہِ تِم مُخبِری تہِ کَران، یہِ چھِ کھٔٹِتھ اوس نہٕ روزان کٕہٕنۍ، یہِ آو زِمنَنٕے حظ، اَتھ منٛز تہِ آسہِ کیٚنٛہہ حکمت خۄداے سٕنٛز، یہِ کیٛازِ آو، پَتہٕ چھُ اللہ تعالیٰ فرماوان مےٚ ہسا سوٗز شیش، مےٚ سوٗز شیش سوٗزُم حضرت موسیٰ علیہ الصلاۃ والسلام سٕنٛدِ والدہ محترمَس، کیٛاہ سوٗزمَس، وأوحينا إلى أم موسى أن أرضعي فإذا خفت عليه فألقيه في اليم ولا تخافي ولا تحزني إنا رادوه إليك وجاعلوه من المرسلين. أسا سوز شش تہنٛز والدہس کہِ ژٕ دِس دۄد تانۍ، کیٛاہ دِس، دِس ژوٗرِ ژوٗرِ دِس دۄد، ییٚلہِ ژےٚ خوف باسی کہِ لُکَن لٔج پَتہ یِمَن چھُ گَرِ بَچہِ تَولُد سَپدیومُت، یہِ لٔج وۄنۍ پَتہ فِرونَس تہِ تَنٮ۪ن سِپٲہیَن تہِ ٲسۍ نا سیڈِ ٲسۍ سِپاہی ٲسۍ، اور ژٕ ہَسا کٔرۍزِ کٲم، ژٕ بٔرۍزِ یہِ ڈَبَس منٛز، کَتھ منٛز بٔرۍزِ، صندوٗقَس منٛز، ہَچُہ صندوٗق، سُہ ترٛٲیزِ دٔریاوَس منٛز، کَتھ منٛز ترٛٲیزِ، کھوٗجہِ نہٕ کیٚنٛہہ، أسۍ چھِ وعدٕ کَران أسۍ اَنون یہِ بیٚیہِ واپَس ژےٚ نِش، اِنا رات دُہٕے لٔکی وا جا مُرسلیٖن، مےٚ چھُ نبی بَناوُن، کیٛاہ چھُ بَناوُن، سوال چھِ شیش کُس آو تور ہٮ۪تھ، دَپان ہے جبریٖل امیٖن علیہ السلام آو تور، وحی گٔے نٲزِل، وَ اَوحَیْنَا، دَپان زَنان مَڑٮ۪ن پٮ۪ٹھ چھَنہٕ وحی گژھان نٲزِل،
تورام کہیں مگر ربن فرمو مے کرمس وہی نازل وہی معنی گو پیغام الہام تورام نے کہیں دلس مز ترو پروردگار مضمون امس معصوم بچس کیا کرے سے اوتان اس نے امن نوٹ کرمت کہ کرے کس دپیا گرے اگر بچ آبس مز کر بچ اتھے کٹ فرمو اللہ تعالیٰ نسوس شش ماش تل کمس وأوحى ربك إلى النحل أن اتخذي من الجبال بيوتا ومن الشجر ومما يعرشون محسوس شش ماش تل دے ماش تل دے چشی گھر بناؤن کیا شی بناؤن یاد بنے جی کلین پیٹ کات پیٹ تھازرس چھنا پیٹ کے نازن تھازرس یا اگر لکن ہی مکانات آسین تل تی بوئے بنے جی ہری یا بنے جی پہاڑن پیٹ کات دے تاکہ اگر چھ زمین اس پیٹ بنو تل گیس ماش خراب رود راب سوری یہ وجہ سے کہ ماش گن چھ بن کن آسان تھزرس ہمیشہ ماش تلڈ کور تی یہ پروردگار ونس تو یہ لچ بزا ماش تلڈ یہ کس آو وہی ہے امیک معنی تہ گو یہ پروردگار تر ہندس دلس مز کہ ٹھ کٹ بنائک ماش پتہ کت کٹ پکیک پتہ کیا کر ماش تلڈ تلحام کورن موسیٰ علیہ السلام والدہ تورن الحام تو اگر کھانا خدا سن نیک صالح متقی پرہیزگار بند آس تمہیں تھی پروردگار الہام تر دلس مز یہ مشکل تی چیز کی ہاں وہی گمت نازل امبیاء علیہم الصلاۃ والسلام اتھ کٹ فرمو کہ نیک خواب وچ متقی پرہیزگار کیا وچ سہ خدا سند طرف کیا یہ فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم الرؤیا من اللہ کیا الرؤیا والحلم من الشیطان رؤیا ہسا چھ خدا سند طرف رت خواب کیا ام سی دلس اطمینان گھن سکون ملان والحلم من الشیطان اگر گند خواب وچن کیا غلط خواب وچن شیطان سند طرف کم سن معلوم سپدو کہ شیطان تہ انسانس پہ اثر تراون تو ہاون تمس کھان خواب شریا روایتس مز ایک شخص وچ خواب خوابس من وچن بیاکھ نفر آو تمہیں تمس گردن تلت کیا نیچ نس یل ہشیار گو یہ کھوس نا کھوچے اگر اس خواب وچو اس کھوچو دپو ہے می خطرناک خواب وچ صاحب در خدمت رسول اکرم صلی اللہ علیہ وسلم حضرت محاذ وچ خواب وچ گابریومت فرموس شیطان چھ ایمان ولس یچن یہ گوس پریشان گھن کیا گوس یل وچن ایمان وول چھ سکون سان کیا شیطان چھ کوشش کرن یہ گوس پریشان مبتلا گھن اس ہاون خطرناک خواب کیا چھ ہاون دن لفظن من یہ خواب ہومت شیطانن تاکہ یتھ ثہ ہشیار گھک ثہ گھک پریشان یت کیا گو گھنا پریشان الحمدللہ تو علماء کرام فرماون یہ کتاب ہسا الہمی کتاب کیا سوت تارن فکر الہمی دمی خلاص کیا کتاب چھ ناو الفوز الکبیر کیا فی اصول تفسیر یہ پور کتاب ناو آگو تفسیر بیا گو اصول تفسیر یتھ مز تفسیرک اصول چون بیان کہ کم کم چیز تھوک نظرن مز اے تفسیر کرن والی یم سات جے قرآن مجید تفسیر آشی کرو اس ون اصول قواعد یہ فارسی مز تم لیسن پتہ کوروس عربی بھی کوروس اردو تات مز تمو لیوکھمت پانچ علوم چھ قرآن پاکس مز کس پانچن قسمن علم چھ قرآن پاکس مز یس تہ آیت اس کڑو ضرور آمو پانچو مز کن اکس تعلق تھوان اکس علمس تھو تمہ ناو علم الاحکام کیا مہ لیکھو اتس پہ کھین پہ دمو بہ پرچس پہ لکھت کیا اتس پہ لکھن انسان طہارت پی کرن حضرت مجدد الفسانی شیخ احمد سر ہندی علیہ رحمہ یہ بیا ہچتی ہم سے ایک دو باتھ روم بیت الخلا پہ درائے واپس کیا یور چی اور درائے یعنی فراغت کرک نی کہین کھت من دوپ حضرت تو یور چی اور درائیو فرموس مے پی نظر اچانک مے اس یت انگجی میل لڑت کیا کیا تم زمانہ لکھن تمو ناگز کلمو سیت مشک تہ لکھن تمہیں سیت ملور تہ آسان مے وچ یت میل لڑت چونکہ یہ ذریعہ علم کیا یہ ذریعہ علم کلم کاکت تو بی گئی میل سیاہی چونکہ علم ذریعہ اس لیے مین ضمیرن کور گوارا کہ بہ آس بیت الخلا من اور مے آئی میل لڑت کت اتس اس لیے کورک یہ صاف کیا کورک یہ چھلک اصل پہ سامنے رسا کیا لجمس ات زی اور
سٲنۍ پرٛٲنۍ حضرات ٲسۍ کاغذَس تہِ کَران احترام کَتھ کاغذ حظ کاغذ خٲلی کاغذ وجہ کہِ اَتھ پٮ۪ٹھ چھُ یِوان علم لیکھنہٕ کاغذ یِوان تَمے خٲطرٕ بَناونہٕ مےٚ چھُ یاد بہٕ اوسُس نٮ۪برٕ یوٗ پی منٛز پَران أکِس مدرسَس منٛز تَتہِ اوس اَسہِ کِتاب اَکھ پَرناوُن مگر سُہ اوس دَپان سُہ ہسا اوس ؤلی خۄدا کیٛاہ اوس بُزرگ ساداتو منٛز اوس کیٛاہ حضرت قاری سید صدیٖق احمد رحمت اللہ علیہ سُہ گُزریو پَتہٕ تَنہٕ تہِ گوٚو واریاہ کال أسۍ ییٚلہِ تٔمِس نِش پَران ٲسۍ اساتذہ چھِ پَرناوُن باوضوٗ کیٛاہ چھُ پَرناوُن عربی گرٛیمَر تہِ اگر پَرناوَن تہٕ باوضوٗ تہٕ وۄنۍ ییٚلہِ حدیٖث مُبارکٕے آسہِ تہٕ قۄرانہِ تیٚلہِ پَرناوَن باوضوٗ اور کُنہِ ساتہٕ ٲس تِمَن نِنٛدرِ ٹھۄل تہِ یِوان ڈوٚب دِتھ پیٚیہِ نِنٛدٕر کیٛازِ راتَس ٲسۍ تِم کَم شۄنٛگان تَجُد گُزار تہِ ٲسۍ اِسلیے ٲسۍ تِم گرٛیمرٕچ کِتاب کَمِچ حدیٖث نہ حظ تِم ٲسۍ رَٹان سۄ یَتھ رُمالہِ پٮ۪ٹھ کَتھ پٮ۪ٹھ اَتھ ٲسۍ نہٕ ڈایریکٹ لاگان کیٚنٛہہ تہِ گرٛیمرٕچ کِتاب ٲس گرٛیمَر ٲس گرٛیمَر یَتھ منٛز آسان وَنان ذرا بہ ذرا بہ ذرا بہٕ سَرے جامی ٲسۍ تِم پَرناوان یہِ وۄنۍ اگر وَرُک آسہِ ہے پھِرُن اَسہِ ٲس پَتہٕے یِمَن چھِ نِنٛدرِ ٹھۄل آمٕژ یورٕ ڈوٚکھ دِتھ ژھٕنان ڈوٚکھ دۄکھ ییٚلہِ دِی تیٚلہِ اگر نِنٛدٕر پیٚیہِ تیٚلہِ چھُ پھٕٹن وضوٗ أسۍ ٲسۍ پانَے پھِران پَتہٕ وَرُک مگر سُہ اوس نہٕ اَتھ گرٛامرٕچ کِتاب تہِ بے وضوٗ اَتھٕ لاگان کیٚنٛہہ انٛداز لَگٲیتو کیٛاہ چھُ اوسمُت تِمَن تقوا تہٕ پرہیز گٔری تہٕ یوٗت احتیاط تہٕ حضرت مجدد تلبِسانیو وٕچھ میٖل کِتابَن منٛز چھُ لیٚکھِتھ کہِ سۄنہٕ سٕنٛز وٲج لاگٕنۍ چھِ حرام مردَس کٔمِس سۄنہٕ سٕنٛز وٲج لاگٕنۍ تٔمِس حرام سۄنہٕ سٕنٛز چین تہِ ہیٚکہِ نہٕ لٲگِتھ کِہیٖنۍ سۄنہٕ سُنٛد کوٚڑ تہِ ہیٚکہِ نہٕ لٲگِتھ کِہیٖنۍ کیٛازِ یِم چھِ زیورات یِم چھِ یِم زیورات چھِ بَنٲومٕتۍ اللہ تعالیٰ ہَن مَستوٗراتَن ہِنٛدِ خٲطرٕ زیور ہیٚکہِ لٲگِتھ مَستوٗرات ہاں چاندِ ہِنٛز وٲج ہیٚکہِ لٲگِتھ مرٕد ساڑ ژور گرٛام گژھِ سۄ آسٕنۍ تَمہِ علاوٕ گژھِ نہٕ آسٕنۍ کیٚنٛہہ یعنی اَمیُک چھُ اِجازت ثوابٕچ کٲم چھَنہٕ یہِ دَپے بہٕ لاگہٕ چاندِ ہِنٛز وٲج وۄنۍ میلہِ مےٚ ثواب یہِ چھُ سۄنٛدَر تانۍ سۄنٛدَر چھُنہٕ یہِ کیٚنٛہہ سۄ ٲس مۄہر بَناونٲومٕژ رسول اللہ صلی اللہ علیہ وسلم صاحب صٲبو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ چھِو اَسہِ خط دِوان خطوٗط گٔژھِو فلٲنۍ بادشاہَس نِش نِیِو خط فلٲنۍ قوم کِس زِٹھِس نِش نِیِو مگر تِم چھِ وٕچھان مۄہرِ روٚستُے تِم چھِنہٕ اَتھ خاص غورا کَران دَپان ہے خبر کٔمۍ لیوٚکھ حضرت أسۍ چھِ درخاست کَران تُہۍ بَنٲیتو مۄہر کیٛاہ بَنٲیتو مۄہر بَنٲیِو فرمووُکھ ٹھیٖک چھُ بَنٲو تِمو مۄہر کیٛاہ بَنووُکھ مۄہر لیوٚکھُکھ محمد الرسول اللہ اَتی اوس نہ لیکھُن ڈی سی صٲب اگر آسہِ لیٚکھِو ڈی سی تَتھ اگر تحصیٖلدار صٲبَس سُہ کیٛاہ لیٚکھِ تِژھ اگر سَرپَنٛچ صٲبَس سُہ کیٛاہ لیٚکھِ سُہ لیٚکھِ سَرپَنٛچ تہٕ حضرتَن ہُنٛد خط چھُ تِمو لیوٚکھ محمد الرسول اللہ صٲب گوٚو مۄہر بَنووُکھ کہِ یہِ خط ہَسا چھُ لیوٚکھمُت محمد یِم اللہ تعالیٰ رسول چھُ صلی اللہ علیہ وسلم لیوٚکھُکھ کِتھ کٲٹھۍ سُبحان اللہ اگر لیکھو محمد الرسول اللہ صلی اللہ علیہ وسلم اگر یِتھ کٲٹھۍ مۄہر ترٛاوو اَتھ یی محمد پٮ۪ٹھ کَنۍ اَمہِ پَتہٕ یی رسول اللہ یی بۄن کَنۍ مگر حضرتو کیٛاہ کوٚر حضرتو لیوٚکھ محمد تَلہٕ کَنۍ کیٛاہ لیوٚکھُکھ رسول لیوٚکھُکھ منٛزباگ اللہ لیوٚکھُکھ پٮ۪ٹھ کَنۍ یعنی یِتھ کٲٹھۍ پَرو محمد الرسول اللہ پَتہٕ اگر یِتھ کٲٹھۍ ترٛاوُن پَتہٕ یی پَرنہٕ سُہ سیوٚد مُفسِرین کِرامَس دوٚپُن شارحیٖنو یہِ ٲسۍ تِم احترام کَران اللہ تعالیٰ نامہِ مُبارکَس اللہ تعالیٰ سٕنٛدِس نہ تِم نہٕ احترام کَرے تیٚلہِ کُس کَرے احترام یُس پہچان تِمَن ٲس رۄبہٕ سُنٛد تِژھ آسہِ ہا کٲنٛسہِ کٲنٛسہِ تہِ ٲسِتھ کٲنٛسہِ نہٕ بہرحال پَتہٕ ٲس یُس یہِ مۄہر چھَنا اَتھ ٲس واجہِ ہِنٛدۍ پٲٹھۍ تَلٕنۍ یِتھ کٲٹھۍ چھُ بَنٲیِتھ گول یہِ ٲس اگر اوٚنٛگجہِ منٛز تھاوو تہٕ بَنے اَسہِ وٲج کیٛاہ بَنے اَسہِ چھِ مۄہر تہِ تہٕ وٲج تہِ کُنہِ کُنہِ ساتہٕ ٲسۍ تھاوان پنٛنہِ اوٚنٛگٕج تہِ مُبارکَس منٛز مۄہر ترٛاووُکھ پَتہٕ تھٲوٕکھ أتھی پَتہٕ ٲسۍ تھاوان أنٛدرٕ کَنۍ دولت خانَس منٛز چوٗنٛکہِ سۄ ٲس چاندِ ہِنٛز کَمِچ سۄنہٕ سٕنٛز ٲس نہٕ کِہیٖنۍ اِسلیے دِتُکھ اِجازت آ چاندِ ہِنٛز وٲژ ہٮ۪کو بَنٲیِتھ وۄنۍ اگر واجہِ کھٔنِتھ آسہِ پٮ۪ٹھ کَنۍ نامہِ مُبارک کیٛاہ اللہ تعالیٰ سُنٛد اللہ آسہِ لیٚکھِتھ یا رحیٖم آسہِ لیٚکھِتھ یا رحمان آسہِ لیٚکھِتھ کِتابَن منٛز چھُ لیٚکھِتھ کہِ ییٚلہِ ہَسا ژٕ بیت الخلا آسٮ۪کھ یہِ چھِ وٲج کَڑٕنۍ نٮ۪بَر کیٛاہ چھِ کَڑٕنۍ نٮ۪بَر کیٛازِ اَتھ چھُ نوٚن پٮ۪ٹھ کَنۍ یہِ رحمان رحیٖم یا کیٛاہ یہِ ہَسا گژھِ یہِ بیدوی ژٕ کَڑی نٮ۪بَر ژٕ تھاو چَندَس کیٛاہ تھاو چَندَس تھاو ژٕ یہِ حُکُم چھُ یِہوٚے واریاہَن لُکَن وٕچھ مےٚ اَتھَس ییٚتٮ۪تھ لیٚکھِتھ اللہ کیٛاہ لیٚکھِتھ کَتھ سُہ حظ سُہ چھِنہٕ سُہ میٖل ترٛاوان گۄڈنٮ۪تھٕے چھِ اَتھ پٮ۪ٹھ لعنت آمٕژ کیٛاہ چھِ آمٕژ یُس یہِ کٲم کَرِ تٔمِس تہِ چھِ لعنت یِژھٕے کٲم کَرِ
اور یُس یہِ خاندانہِ ناو ترٛایہِ تٔمِس تہِ چھِ لعنتُک لفظ آمُت سیوٚد حدیٖثَس منٛز. یعنی عام اگر کینٛہہ تہِ کٔرۍزیو پوش لٹ بَنایا کیٛاہ لیکھیا انٛگریٖزۍ لیکھیا تہٕ ییٚمۍ وۄنۍ اللہ لیوٚکھ کیٛاہ نَٹھ چھُ وۄتھان. ییٚلہِ اللہ ہمیشہِ لیکھِتھ اوس أسۍ چھِ زٔمیٖندار, اَسہِ پیوٚن گُہہ تہِ کَڑُن کُنہِ ساتہٕ گانہٕ منٛز چھُنہٕ حظ پٮ۪وان, چلو گُہہ مت کٔڑۍتَن بیت الخلاہَس منٛز چھُس نہٕ اَژُن, أمِس چھُنہ سرٛان کَرُن. ییٚلہِ یہِ غسُل کَرِ اَکے اَتھٕ کَرِ کِنہٕ دۄیو اَتھو, أمِس چھُنہ صابَن مَتھٕنۍ سٲرسٕے پانَس. تہٕ یُس یہِ اللہ أمۍ چھُ لیوٚکھمُت ژےٚ سُہ دٔچھنہِ تَتھسٕے مانو کیٛاہ یہِ اَتھٕ واتہِ نہ کھورَن تانۍ تہِ. اس لیے بہٕ چھُس تِمَن لُکَن وَنان کہِ ژےٚ لاجو اَتھ یہِ اَمہِ موٗجوٗب اللہ شاید ما گژھِ ژےٚ کینٛہہ خٲرٕ برکت عطا. مےٚ اوس خٲرٕ برکت گژھی نہٕ عطا کینٛہہ, یہِ چھَتھ ژےٚ کٔرمٕژ بے ادبی. کیٛاہ چھَتھ کٔرمٕژ بے ادبی, اُلٹہٕ گژھی. کیٛاہ گژھِ بیٚیہِ گژھِ مومِنَس اللہ وَسُن دِلَس منٛز. کَتھ منٛز اللہ کوٚت گژھِ وَسُن؟ تُہٕنٛز عظمت تُہُنٛد محبت چھُنہ. شریعت چھُنہٕ یہِ وَنان کینٛہہ ژٕ تھاو ڈٮ۪کَس تہِ لٲگِتھ کٔلمہٕ لیکھِتھ, تیٚلہِ آسہِ ہا ڈٮ۪کَس تہِ کٔلمہٕ لیکھِتھ. زیٚیہِ ہُنٛد کٔلمہٕ چھُ اِظہار, کیٛاہ چھُ اَمِچ حقیٖقت چھِ دِلَس منٛز أنٛدرٕ کَنۍ. بہرحال تِمو کیٛاہ فرمو, فرمو پانٛژھ علوٗم چھِ قرآنہِ مجیٖدَس منٛز. کٔژ؟ اَکھ گوٚو علم الاحکام, یَتھ منٛز اللہ تعالیٰ حُکُم دی روزدَر روٗزِو, زکات دِیِو, حج کٔرِو, قۄربان کٔرِو, اعتکاف کٔرِو وغیرہ, یا فلٲنۍ کٲم مہٕ کٔرِو, یا فلٲنۍ کٲم مہٕ کٔرِو, شراب مہٕ چیٚیِو, زار مہٕ گِنٛدِو, غٲبت مہٕ کٔرِو. علم الاحکام, اَتھ منٛز چھِ عقیٖد تہِ یِوان. دوٚیِم علم چھُ تَتھ منٛز کہِ اعتراض ٲسۍ کَران قرآنہِ مجیٖد کٮ۪ن آیَن پٮ۪ٹھ یا حضرت رسول پاک صلی اللہ علیہ وسلم. یِم اعتراض کَرَن وٲلۍ ٲسۍ ژور قٕسٕم. کٔژ؟ ژۄن قٕسمَن لُکھ. مکہ شریٖفَس منٛز ٲسۍ تِمَن ٲسۍ وَنان مُشرِقیٖن. کیٛاہ؟ مدیٖنہ طیبَس منٛز ٲسۍ یہوٗد. کیٛاہ ٲسۍ؟ بیٚیہِ ٲسۍ مُنافِقیٖن, گٔے ترٛےٚ. مدیٖنہ پاک تھوڑا دوٗر نجرانَس منٛز ٲسۍ عیسٲے نصارا. یِم ژور طبقہٕ ٲسۍ اعتراض کَران, کُنہِ ساتہٕ ٲسۍ یِوان بحث کَرنہِ تہِ حضرتَن سۭتۍ. یِہنٛدٮ۪ن اعتراضَن اوس جواب دِوان پروردِگار پانَے. یُس یہِ علم چھُ اعتراضَس جواب یا تِہنٛدِس عقیٖدَس تردیٖد کَرٕنۍ, تِہنٛدِس عقیٖدَس, اَتھ علمَس وَنان علم الجدل. کیٛاہ؟ جدل, جیٖم دال تہٕ لام. بیٛاکھ ناو چھُ علم المخاصمہ. علم المخاصمہ گوٚو یِم مناظر اَکہِ قٕسمُک. یہِ تہِ چھُ علم قرآنِ پاکَس منٛز. یِم تہِ چھِ واریاہ آیے کٔریٖم. گٔے زٕ قٕسٕم. کٔژ؟ علم الاحکام, علم الجدل والمخاصمہ. ترٛیٚیِم یُس یہِ علم چھُ قرآنہِ مجیٖدَس منٛز, اَمہِ پَتہٕ چھِنہٕ ترٛےٚ روزان. تِمَن ترٛٮ۪ن ہُنٛد خُلاصہٕ چھُ صرف نصیٖحت. کیٛاہ؟ وۄنۍ ییٚمہِ ساتہٕ أسۍ غور کَرو کہِ دۄن قٕسمَن ہُنٛد علم, یہِ چھُ علم الاحکام, علم الجدل, باقٕے یہِ سورُے چھُ قرآنہِ مجیٖدَس منٛز سورُے نصیٖحتٕے یوت. کیٛاہ چھُ؟ تَتھ چھِ پَتہٕ ترٛےٚ قٕسٕم. کٔژ؟ ترٛیو طٔریٖقو چھُ اللہ تعالیٰ پنٛنٮ۪ن بنٛدَن نصیٖحت کَرما فرماوان. نمبر اَکھ, تذکیٖر بِ اعلیٰ اللہ. اَمیُک معنی گوٚو اللہ تعالیٰ چھُ پنٛنٮ۪ن بنٛدَن پنٛنہِ نعمتہٕ یاد پاوان. کیٛاہ؟ میٛانیو بنٛدو وٕچھ مےٚ کیٛاہ کوٚر تُہٕنٛدِ خٲطرٕ. علم نجل الارض مہادا ول جبال اوتادا وخلقناکم ازواجا وجلنا نومکم سباتا وجلنا لیل لباسا وجلنا نہارا معاشا. اُسا دۄہ بنووُم, رات بنووُم, بغیر ذالی یِم سٲری چیٖز, زٔمیٖن آسمان, یِم رِزق دیُتمَے ژےٚ یوٗت, یعنی ژٕ کیٛازِ چھے گۄبَن میٛٲنۍ عبادت کَرٕنۍ؟ یوٚتُے مےٚ تہٕ نوزُکھ مثلاً کہِ جایہِ فرمو علم نجل عینین. کیٛاہ؟ کیٛاہ چشمہٕ بَنایمَس نہ؟ کیٛاہ تہٕ یہِ کۭژاہ بَڑنیمٕژ ولی سانہٕ وشفتعین زیو بَنٲومَس نہ؟ یہِ پِرٛژھِو تٔمِس ییٚمِس نہٕ زبان چھِ کِہیٖنۍ چٲڑِس. تٔمِس آسہِ نہ تَمنا بہٕ تہِ کَرٕ ہا کَتھٕ شا کِنہٕ کۭژاہ بَڑنیمٕژ چھِ شفتعین. بیٚیہِ بَنٲو مےٚ وُٹھ. کیٛاہ بَنٲو؟ وُٹھو رُستُے اگر اِنسان آسہِ خۄداے دِنۍ نجات. چھا تُہُنٛد حُسنہٕ جمالٕے نہٕ کُنہِ لایق روزِ؟ یِم چھِ نعمتہٕ. یِم نعمتہٕ چھِ یاد پاناوان پروردِگار, پَتہٕ فرماوان ژےٚ چھِ گۄبَن میٛٲنۍ عبادت کَرٕنۍ اے اِنسان. یہِ چھُ اَکھ. دوٚیِم چھُ تذکیٖر بہِ ایام اللہ. کیٛاہ؟ بہٕ چھُس نہ تَش وضاحت کَران کیٚنٛہہ, بہٕ چھُس گٔنٛزراونٕے یوت. تذکیٖر بہِ ایام اللہ گوٚو یِتھ کٲٹھۍ مول چھُ وَنان پنٛنِس لٔڑکَس ہتا گوٚبرا, ہُمۍ لٔڑکَن کٔر نافرمٲنی. کیٛاہ کٔرٕن؟ پنٛنِس مٲلِس ماجہِ.
سکوٗل گوٚو نہٕ وقتَس پٮ۪ٹھ کِہیٖنۍ، دِ نظر فیل گوٚو، کیٛاہ گوٚو؟ مول گوس ناراض، کٔڑِتھ ژھُنُن، وۄنۍ چھُ آسان دَربٕدَر، کُنہِ دۄہ چھُ آسان ماسہِ نِش، کُنہِ دۄہ چھُ آسان پۄپھہِ نِش، زِندگی گٔے اَسہِ تباہ تہٕ بَرباد. یہِ چھُ نصیٖحت کَران پنٛنِس بَچَس، مگر مِثال چھُس دِوان کٔمۍ سٕنٛز؟ دَربٕدٔرۍ سٕنٛز حظ چھُس نہ دِوان. یا کُنہِ ساتہٕ چھِ وَنان پنٛنِس لٔڑکَس دِ نظر گوٚبرا، وٕچھ تھٔمۍ کٔر محنت راتَس دۄہَس اوس لٔگِتھ، دِ نظر سُہ گوٚو سِلٮ۪کٹ، سُہ گوٚو. یعنی یہِ چھُ وَنان أمِس کہِ ژٕ تہِ کَر یِژھٕے محنت، ژٕ تہِ کَر وٕچھ أمِس کوتاہ اِکرام احترام کوٚرُکھ. ہاں یہِ چھِ نصیٖحت. یِتھَے کٲٹھۍ چھِ اللہ تعالیٰ اَسہِ نصیٖحت فرماوُن قرآنِ پاکَس منٛز نیکو کارَن ہِنٛدۍ واقعات وَنان، کٕمَن ہِنٛدۍ واقعات، تاکہِ میون پرٛٮ۪تھ کانٛہہ بَندٕ گوٚژھ نیکو کار بَنُن. پَتہٕ چھُ وَنان نافرمان ہِنٛدۍ واقعات، تِمَن آو عذاب، کیٛاہ اَکھ، تاکہِ میون کانٛہہ بَندٕ گوٚژھ نہٕ نافرمٲنی کَرُن کینٛہہ. قومہِ عادُک تذکر چھُ، تِمَن آو واوٕ طوٗفان. قومہِ سموٗدُک تذکر چھُ، تِمَن گوٚو بُنیُل. قومہِ نوح علیہ السلامُن تذکر چھُ، تِمَن آو آبہٕ طوٗفان، کیٛاہ آو؟ ہُمَن آو واوٕ طوٗفان، ہُمَن آو. قارون سُنٛد واقعہ، سُہ گوٚو زٔمیٖنَس منٛز دٔسِتھ، کیٛاہ گوٚو؟ بنی اسرٲیل ہُنٛد واقعہ چھُ، تِمَن گٔے خنزیٖر شکل دُنیاہَس منٛز، بیٚیہِ وانٛدَر شکل. یہِ چھُنہ قرآن پاکَس منٛز وجہ عالمِن القردتا ول خنازِر وابد تابوٗت. حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ قرآن شریٖف پَران، تِلاوت کَران، تِم ٲسۍ سٮ۪ٹھاہ وَدَن تِلاوت کَران کَران، گٔژھ نہ وَدٕنۍ، کیٛازِ ٲسۍ وَدان؟ وَللہ عالم. مگر اَکھ پہلو اوس یہِ تہِ، ییٚلہِ تِم وٕچھان ٲسۍ قومہِ عادَس کیٛاہ گوٚو، تِمَن ٲس پَنٕنۍ اُمَتھ یاد پٮ۪وان، کیٛاہ پٮ۪وان؟ ییٚلہِ قومہِ سموٗدُک تذکِر اوس گژھان، تِمَن ٲس پٮ۪وان پَنٕنۍ اُمَتھ یاد. ییٚلہِ بنی اسرٲیلٕکۍ پیٚیِکھ یاد، یِمَن خنجیٖر شکل بَنے، تِمَن پیٚیہِ پَنٕنۍ اُمَتھ یاد. اِس لیے ٲسۍ پَروَردِگارَس زارٕ پار کَران اَمے ساتہٕ، اے قۄدرَت والہِ رۄبہٕ، قومہِ نوحَن کٔرٕے ژےٚ نافرمٲنی، تِم پھاٹنٲیتَکھ آبَس، کیٛاہ آبَس، اور تیوٗت سہلاب آو. قرآنہِ پاکَس منٛز چھُ پہاڑٕ ہیوٚر کھوٚت آب، کیٛاہ کھوٚت؟ یُس قرآنہِ پاکَس منٛز نوح علیہ السلامو کَریو آلو پنٛنِس نیٚچِس، وَنادا نوح ابنه وكان في معزل يا بني اركب معنا ولا تكن مع الكافرين قال ساوي الى جبل يعصمني من الماء قال لا عاصم اليوم من امر الله الا من رحم. نیٚچِس کوٚرُن آلو سَکھ نیٚچوٗ، پَنُن نیٚچوٗ اوسُس، دوٚپُس گوٚبرا وَل کھَس نایہِ، کیٛاہ کھَس؟ یُس نایہِ کھَسہِ سُہ ہاو بَچہِ، یُس کھَسہِ نہٕ کیٚنٛہہ سُہ پھَٹہِ. تٔمۍ دوٚپُس ساوی اِلا جبلی یاسمِن ما، دوٚپنَس بہٕ کھَسہٕ پہاڑَس، کَتھ اور کھَسہِ نہٕ آب کِہیٖنۍ، زٕ دۄہ ترٛےٚ دۄہ گژھن، آب وَسہِ بۄن تہٕ وَسو، مونُن نہٕ کھَسُن کِہیٖنۍ. قرآنہِ پاکَن فرمو حال بینہُ الموج فکان من المغرقین، أتھۍ درمیان ؤژھ لہر آبٕچ، کیٛاہ ؤژھ؟ لہر ؤژھ. ییٖژاہ لہر ؤژھ ییٚتٮ۪ن سُہ اوس، سُہ نیوٗ آبَن پانَس سۭتۍ، کیٛاہ نیوٗن پانَس سۭتۍ. والِد صٲبَن فرموس لا آسِم الیوم من امر اللہ، فرموس خۄداے سٕنٛدِ عذاب نِش ہیٚکی نہٕ حظ کٕہٕنۍ بَچٲیِتھ، اِلا مَر رحیٖم، سُے بَچہِ ییٚمِس خۄداے رحم کَرِ، اور رحم کَرٮ۪س ایمان کِس بُنیادَس پٮ۪ٹھ، کَتھ پٮ۪ٹھ؟ رِشتہٕ دٲری ہِنٛدِس بُنیادَس پٮ۪ٹھ کَرٮ۪س نہٕ رحم کیٚنٛہہ کہِ آ یہِ ہسا چھُ نوح علیہ السلامَس پَنُن صاحبزادٕ لٔڑکہٕ، وَلہٕ بہٕ ترٛاوَن. فرموس اَتھ پٮ۪ٹھ نہ ہیٚکہِ نہٕ رحم بٔنِتھ. اگر رِشتہٕ کِس بُنیادَس پٮ۪ٹھ کیٛاہ نجات میلہِ ہے، تیٚلہِ گوٚژھ نہ أمِس نیٚچِس نجات میلُن؟ بیٚیہِ سَپٲرِش تہِ کٔر حضرت آدم نوح علیہ السلامو، سَپٲرِش کٔرٕن نہ، دوٚپُن حظ نہ پَروَردِگارَس یا رب اِنَّ ابنی من اہلی وَإِنَّ وعدک الحق وانت احکم الحاکمین، یہِ چھُے میون عیال، ژےٚ چھُتھ مےٚ وعدٕ کوٚرمُت چون عیال بَچاوُن، یہِ بَچاوُن، یِہوٚے گٔے نہ سُفٲرِش. جواب کیٛاہ آس؟ اِنَّہُ لَیسَ مِن اَہلِک، یہِ چھُی نہٕ چون، کیٛاہ؟ اِنَّہُ عَمَلٌ غَیْرُ صَالِحٍ، فرموس أمِس چھِ عمل خراب، کیٛاہ چھَس؟ اِسلیے یہِ ہٮ۪کو نہٕ بَچٲیِتھ کیٚنٛہہ. اگر رِشتہٕ کِس بُنیادَس پٮ۪ٹھ بَچَن آسہِ ہَن نہٕ لُکھ، تیٚلہِ گٔژھ تِہٕنٛز خانٛدارٮ۪ن تہِ بَچِنۍ، نوح علیہ السلام خانٛدارٮ۪ن، قرآنِ پاکَن فرموس سۄ گژھِ دوزخَس. اگر رِشتہٕ کِس بُنیادَس پٮ۪ٹھ بَچَن آسہِ ہے کانٛہہ، لوٗط علیہ السلامَس خانٛدارٮ۪ن، سۄ تہِ گٔژھ بَچِنۍ، نہ سۄ تہِ بَچے نہٕ. اَسہِ چھُنا اِسلیے چھُ وَمتاز الیوما یُہل مُجرِمون. بہرحال دعا ٲسۍ منٛگان رسول اللہ صلی اللہ علیہ وسلم، یا باری تعالیٰ میٛٲنۍ اُمت اگر نافرمٲنی کَرِ، آبہٕ طوٗفان کٔرزیکھ نہٕ کیٚنٛہہ، کیٛاہ واوٕ طوٗفان کٔرزیکھ نہٕ کیٚنٛہہ، بُلنِس تَتھ گٲلزیکھ نہٕ. پَتہٕ ییٚلہِ بنی اسرٲیلَن ہُنٛد واقعہٕ ٲسۍ نہٕ وٕچھان، پَتہٕ ٲسۍ مُضطرِب گژھان، بے چین گژھان،
خدای دعا منگن یا اللہ بنی اسرائیل کریچہ نافرمانی تمہارا حکم بٹوار دو رجن گاڑ کیں بٹوار دو کرے عبادت اس کٹے جمعہ تمہارا بٹوار دو ہی گاڑ اور خدا سن طرف امتحان تھی بٹوار دو سن گاڑ زیاد پہن کیا سن نہ تو تم باقی چھتو ویسک نا بھی تمہارا گاڑ چونکہ قرآن پاک سن واقعہ یہ سن کان تاریخ واقعہ کیا دپو ہے تاریخ اس مجھے آسن رات بھی آبی سوری پوز دی اوڑا تھا اوڑا اپوزیشن اکبار دلیل کی اس قرآن کی مجید کال شنگ انسان کیا کال شنگ انسان صبح سوتن کہیں یس نزدیک ترین بشتی اس تمہ تو ہے اچن کاو کاو گسن کی کتا وتا کی شورا چاسا واسا اچ بالکل خاموش پتل اوڑ وے دروازن تتک دک دروازن درگی باند چلی انسان شنگن چھ سشنا درواز باند کرن ہت کیا کرے درواز کرن باند گیٹ کرن باند در دائر دی کرن باند تاری درواز باند آلو آلو دیتے کمو چنا دی آلو کرن کمو پھڑ رہے دائر درواز سوئے اندر ایت مشک نے انسان کی ایت مشک خزیر کم مشک استغفر اللہ عزب اللہ من ذالک بی مشک وہاں در کم مشک پترو تیم ترندون جنو تیم موج سری یم تیم واز بہتن تیمان پڑن باقی تیم اج دم اتا اش ونیو نا مکریو نافرمانی کیا اچھ کری ہاں سو سنار کی ایک لوہار کی خدا سند دربار منا اندھیری کی ہاں دیری چی کیا سن اتی رٹن پہر پت پہر کی مگر یہ رٹ بچائے کس کہیں اس ونیو تو مہ کرو نافرم تہ کرو نافرم اس کیا گزرو تم ٹھنا وچن اکس بیس کن یہ نا بوزن کتابن من لکھت کہ شکل گیا کنزیر عقل سک انسان عقل سک تاکہ وار گھن افسوس اس کیا گزرو تو یہ آیت پڑھنا رسول اللہ صلی اللہ علیہ وسلم یاد اس پہ پن امت کس پتہ دعا منگن یا اللہ بنی اسرائیل کری نافرمانی تمہن بدلو شکل کنزیر تھی تو واندر تھی اگر مین امت نافرمانی کری ان تم شکل بدلا یہ تم یہ زارہ پار زبردست زارہ پار کورمت تمو ربس ربن فرموس ہے سان محبوب یہ دعا کر بہ قبول یہ دعا چانس امت بدلان شکل کہین البتہ باطن بدلس کیا باطن مگر باطن مجھ بوزن کہین اصل اندر کی سوال یل باطن بدلوس یہ کر نی یہ کر گژھ ظاہر یہ باطن کر گژھ یہ گھس معاشرت کس مادان مز ظاہر کت مز اے صاحب صبو ساری انسان وتن انسان روی کی ساری انسان وتن کت مدانی معاشرت مز عرض کر تیل کم روی وتن فرمو بے شمار وتن کنجیر سن شکل مز بے شمار وتن واندر سن شکل مز وجہ کہ چونکہ تمہن دنیا مز اندر شکل بدلیمس مگر ربن بدلو ظاہری شکل اندر بدلیومت اخ شکل انسانی شکل مز کت مز انسان انسانی شکل مز مگر اندر سہ انسان مہاجور صبن فرمایا نا شکل سس انسان مگر انسانیت نش بے خبر ہاؤ تمت امتحان یم شکل مت من چھاو تم یہ لکچارس پڑھن سکولس مجھ تھی پریئر پڑھن تم زمان صاحبو ست چھن مے چانی وت مے اصل چھاو تم کوت کالا روز بے زان زنج ہن مس چھاو تم ہائے ہائے سبحان اللہ کیا کلام کوت کالا روز بیزان کیا بھائی شٹھ وہر گوس بھائی ست وہر گوس میانہ پروردگار بھائی پنژہ وہر گوس بہ کیا چھس بیزان مے کیا چون پہچان کوت کالا روز بیزان کوت کالا زان ہن مس چاو تم یعنی مے چاو تو سہ جام یم سی مے چی پہچان گھے تو تم فرمو شکل سس انسان مگر انسانیت نش بے خبر پت ونس ہاو تمت امتحان ہاو تمت ہاؤن چھ ہاو امتحان ہس امتحان کس مت ہاو تمت امتحان یم شکل مت من چھاو تم یم شکل مت امی مانے گو کہ آمال آس کھٹ کیا آس آمال آس گپن ہند گند آس گپن ہند آمال آس ہاوتن تو سرپن ہند تیل مند کیا انسان ست کر حیوان سن کام کیا کر اس کتابن مجھ لکھت کتابن مجھ لکھت انسانس ظاہر تو باطن کیا چھس ظاہر تو باطن یہ باطن آس تی کر تہن ظاہر کیا کر دل آس رحم دل ات تہ رحم دل اش تہ رحم دل آنا اگر دل ظالم اس ات تہ کر ظلم زو تہ کر ظلم کیا کیا گزرائس وجہ دل چھ بادشاہ کیا اتھ کھور چھ غلام
بادشاہ یہ اندر حکم دی تیش کرن کمن غلام کرن تی تم کرن تات خلاف تو دل چھو اندر کن بیت یہ بادشاہ اس ونن اچھ وچھو کر یلی یوہی خراب اس کس بادشاہ اس خراب تو سی تمہ حکم دل چھو اندر کن یہ خراب یہ ونن اچھن وچھ سہ بے حیائی موبائلس پہ کت پہ موبائلس اگر یہ دل صاف و شفاف آسے یہ دیا اور حکم یہ کر کیا ونس نا تو کتابن من لکھت یل سا انسانس اندر حیوانیت غالب تات تہ سٹیپ کیا سٹیج اک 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 گوڈ بنان سہ تک ونان پرندہ کیا ونان تھی پرندہ فارسی لفظ اڑنے والا کاو گانٹ بلبل یہ وفن پرندہ سن کا یہ پرندہ سن کا تر نفر تر یہ پرندہ سن کا ڈونس تھپ دین تو چلن کاو دون ڈونس تھپ تو چول یا دی تھپ مکائے وس تو چول چول مگر کاو پہ دچھن کن نظر دن کیا ات ماش راش کھان کیا اگر راش اس کھان تیل تکن گھن فرمو یہ انسان یل اندر کاو بن کیا یہ دی نظر دچھن کھور وچھن ماش کھان ات یل وچھن نہ یور کھان نہ یور کھان تو لونن گاس لکن ہندس کیا لونس لکن ہندس کیا لون گاس مگر گوڈ دن دچھن کھور اور اگر لون تھی اس تیل ریڈی میڈ کیا اہن حظ پنس گاس لون نا کھین لالن ہندس اتس تمو تم لونت انن امی من لائے پانچ دہ کیا مکائے وٹ پھٹرون بیس ہندس کیا پھٹرون مگر گوڈ دن دچھن کھور دن نظر اور ماش وچن کا دن نظر گو اس کر تمہ کام اس کاو کر کس سوال مگر کاوس ما گھ گنا دپان کاوس کھسن گنا کھین کاوس کھسن کیاز کھسن گنا تمس اجازت تمس صرف پن پان بچاون باقی تمس پتہ مے پرس مدانی معاشر سن پروردگار کی ث کیا چھو ڈون کھیز کھوت تمس خدائی نے اجازت دن نیر گس کھیت ڈون کتھی کھین سوال اد زمیندار گو نقصان گوس نا اگر ساڑھے پنژہ آئی یہ ونو اخ دان پھول کھیت یہ کھی پنژہ پھل کس امس گو نقصان حدیث پاکس منس یمس زمیندارس تمس پھل استن ویت تت یا کل استن کلس پہ گلاس آسان دیو کاو یون سہ گلاس کھان بیون بلبل یم کھان دن ات تھپ نیون یا کھون سوری کی مگر شوگ بنون کیا بنون یوت بوڑ چونٹ ما برس اسس توتی من سہ پہ دگت دون تو کھینس گرام زر امس گو نقصان فرمو پروردگار چھ امس زمیندارس یہند یہ زمین چھ یہند یہ باغ چھ امس نام عمارس لکھن صدقک ثواب کمیک گویا امیک معنی گو یم ڈون ثور امس کاون نی تم لکھس امس گویا ام کور صدقہ کیا کورن گو امس گو نہ ضائع کی صدقک ثواب تو یل انسانس کاو بن تو یہ دن تک لکنس تھپ امس ون پرندہ کیا ام پہ بیاکھ سٹیج تر ون چرندہ کیا یہ فارسی لفظ چرندہ گو اس گاس کھان آس کیا چرنے والے جانور ہو اڑنے والا یہ گو گاس واس کھان یل انسانس چرند بن کیا بنس چرند یہ کھی لکہ کیا کھی کھی نا ہم دس تھپ ثور ثور تو چول سوال ون ہمس پرندس تو یمس چرندس کیا فرق ہے پرندس دچھن کھور وچھن ادھ دن تھپ چرندس تی وچھن کی یہند بچاو تو سنن وٹھ پنس من اگر آس تو پن کھی گو نا یل رازما کھین سارے اگر لالن اس لڑ تو کھی لالنس ہمسائے سن کھی تتی اگر وی چوب دمس کیا دمس گپنس حس یہ گھس نا توب کر پگہ گوس نیون کی یہ پگہ بھی یہ پگہ وجہ امس گپن عقل کیا انسان عقل چھس نا گپن عقل گو امس صرف ترین یتھ فکر یہ چیز کھم بہ چوب یل دس امس تر فکر مے کیا لوگ کیا امس پتہ پن کیا گو تو وپر سن یہ کتابن من لکھت کت امس گپن عقل یم گپن نچن بازرس تہ بازرس من سبزی والا آس کن ہاتھ کیا کن گجو گجو بی کن پالک یہ گپن آو تو پوک نزدیک نزدیک ہوس دکاندار سہ کن خریدار اس نا مشغول زور خریدار اسس ام دس حق گیڑ تھپ تو درو کس داند حس دن امس پی نظر تمس گھنٹہ نقصان امس دہن دہ کلو گیڑ نی گٹ سہ وت تلن ڈنڈ تو دتنس ڈب پونس تو ہتنس اس من واپس
أمس بينا شوال يكنس بي سات مولي سكت أمس بي تي قال كت كر بي فرم يوس إنسان بدو غبون باني أندر جين جا غبون أكل آشس أكتر أمس شوال دي بين جا فينس شوال بدنا أم تيجر كش سكت واد سور سكت كان والي دي لج بدا يش ثابل كيش أمس أت خراب سفير نو واپس سوال كياش سور نو واپس أمس شنا ماني أزت خيال أزت هش دولت خود دی زیادہ بڑ نعمت خدا ہے سنا چھنا عزت سبحان اللہ ہم فرمو کہ چونکہ اگر سے اندر بنو مت چرندہ کیا چھ بنو مت چرندہ اس سے ہمیں چرندہ سے ہمیں چرندہ سے میں فرق ہے دفتر والے لوج پتہ ہے ہیڈ پیڈ بونتا نش کرن گڑ بڑ تو ہت کہ کیا کہ تو ہت کہ وما ونس بچس پہ یہ گو چرندہ ایم پچ بنن درندہ کیا بنن یہ چھ فارسی لفظ درندک معنی کو یہ سوب دی کیا جی سُہ گوٚو ہوٗن ہاپُت تینٛدوا گٔے یِمے سٕہہ ییٚلہِ سُہ اِنسانَس بَنہِ دٔرِنٛدٕ کیٛاہ بَنیٚس یہِ کَرِ سۄے کٲم یۄس کٲم دٔرِنٛدٕ کَران چھِ یۄس کٲم دٔرِنٛدٕچ کیٛاہ چھُ کَران یہِ بٕتھِ آسہٕ تِژنَس تَپھ یِمَن علاقَن ہاپَت چھِنہ یِوان تِمَن وٕچھِو تِمَن کۭتیٛاہ نۄقصان کٔرِتھ تیٖر کۭتیٛاہ کھیٚیہِ ہیٚکھ گُپَن کۭتیٛاہ کھیٚیِتھ نۄقصان کوٗتاہ کوٚرُکھ ییٚلہِ اِنسانَس دٔرِنٛدٕ بَنہِ کیٛاہ پنٛنیو رۄپیو دَہو موٗجوٗب پنٛژاہو موٗجوٗب ہَتہٕ موٗجوٗب یہِ کَرِ قتٕل کیٛاہ کَرِ یہِ دٔرِنٛدَن کوٚر تہِ کَرِ یہِ تہِ یہِ سونٛچنہٕ یہِ کینٛہہ ہَتا یہِ بِچور غریٖب اِنسان چھِ یا أمیٖرٕے ٲسۍتَن یہِ چھُ گَرِ کَمایہِ کُل بہٕ کیٛازِ مارَن یہِ رۄپیہِ ساسہٕ موٗجوٗب دوٚپُن أمِس چھِ رۄپیہِ ساس بٮ۪نٛکہٕ منٛز درٛاو أمۍ آسن کٔرمٕتۍ پنٛژاہ ساس شیٹھ ساس یِم نِمَس بہٕ مورُن أتھی فرمووُکھ یہِ کیٛاہ کَرِ تِمَے کامہِ یُس کامہِ کُس کَران دٔرِنٛدٕ چھُ کَران اَمہِ پَتہٕ بَنیٚس گٔزِنٛدہ کیٛاہ بَنیٚس یہِ تہِ چھُ فارسی لفظ اَمیُک بَنیٚو ڈَسنے والا یُس ٹۄپھ دی کیٛاہ دی یہِ چھُ ٹۄپھ دِوان وۄنۍ کِتھ کٔنۍ دِیہِ ٹۄپہٕ ٹۄپھ دِنۍ گوٚو مطلب یہِ پوٗچھ نہٕ ظٲہری اعتبار کِہیٖنۍ ہمسایَس ما پوٗچھُس لِہٰذا کٔرِنَس جوت کیٛاہ کٔرِنَس باغ تہِ ہوٚکھرونَس دُکان تہِ بیٚہنونَس شُرۍ تہِ گٔے بِہتھٕے شُرۍ تہِ گٔے تِم ٲسۍ تِم پُزِشَن ہولڈَر سُہ مۄکلیو قٕصہٕ سورُے چھا گژھان کِنہٕ نہٕ گژھان فرموُکھ یۄس یۄس خصلت ییٚمِس اِنسانَس ٲس غٲلِب گٔمٕژ سُے روٗپ دِیَس پَروَردِگار مٲدانہِ مَشرَس منٛز کَتھ منٛز گوٚو اِنسان شکل چھِ اِنسان سٕنٛز مگر أنٛدرٕ چھِنہٕ اِنسٲنیت أمِس یِتھ کٲٹھۍ وٕنۍکٮ۪س گژھان چھِ پَتہٕ چھِ کِتابَن منٛز لیٚکھِتھ کہِ دٔرِنٛدٕ کَرِ نۄقصان مگر کَمٕے کیٛاہ دٔرِنٛدٕ کَرِ نۄقصان مگر مطلب ہلکٲرۍ ہوٗن چھِ پانٛژَن شٮ۪ن نَفرَن دِژٕن تھپھ تہٕ لاسٹَس پووُکھ مورُکھ مگر ییٚلہِ اِنسان ہلکٲرۍ گژھِ کیٛاہ گژھِ یہِ وُڑایہِ مُلکَسٕے کیٛاہ وُڑایہِ أمِس آسہِ نہٕ اِنصاف یِتھ کٲٹھۍ ہلکٲرۍ ہوٗنِس چھُنہٕ پَتہ لۄکُٹ شُر مےٚ نِش اوٚنُکھ یِم بَچہٕ اَکھ حظ لۄکُٹ حظ تٔمِس وٕچھِنۍ یَپٲرۍ نہٕ نِشانہٕ دوٚپُن أمِس کٔر پٕلاسٹِک سٔرجٔری أمِس أمِس کِژھ سٔرجٔری دوٚپمَس أمِس کیٛاہ گوٚو تِم ہلکٲرۍ ہوٗنۍ دِژٕس تھپھ یہِ تہِ اوسنَس ژوٚٹمُت یہِ تہِ اوسنَس ژوٚٹمُت تہٕ یَپٲرۍ تہِ بہرحال تہٕ ہلکٲرۍ ہوٗن چھا وٕچھان لۄکُٹ کیٛاہ گوٚو تہٕ بوٚڑ کیٛاہ گوٚو موسوٗم کیٛاہ گوٚو ہُہ کیٛاہ گوٚو یِژھ بٕتھِ پیٚیَس ییٚلہِ اِنسان ہلکٲرۍ گژھِ کیٛاہ گژھِ تٔمِس اَندَر دٔرِنٛدگی گژھِ غٲلِب تہٕ سُمارِ بَچَن تہِ سُمارِ بٕڑَن تہِ سُمارِ سارنٕے یہِ بٕتھِ پیوٚس نہٕ تہِ بَنیوس گٔزِنٛدٕ کیٛاہ بَنیوس تہٕ یُس یہِ فرمووُکھ پَتہٕ اللہ تبارک تعالیٰ سُہ چھِ تذکیٖر کَران بے اعلیٰ اللہ اور بے ایام اللہ ایام اللہُک معنے گوٚو پَروَردِگار چھُ تٲریٖخ دۄہراوان تٲریٖخ دۄہراوان یوٚٹھ پوٗٹھ یہِ پَتھ کُن گوٚو پَتہٕ ییٚلہِ واقعہ بیان کَران پَتہٕ فرماوان اِن فی ذالِکَ لعبرۃً لیوٗلِ الاوصار لیوٗلِ الالباب وغیرہ ذالِک ہے عقلہِ والیو یَتھ منٛز چھو عبرت یَتھ منٛز چھُ اَکھ کٔلِم قۄرانِ پاکَس منٛز تذکیٖر بے ایام اللہ پَروَردِگار چھُ تاریٖخ دۄہراوان نیکو کارَن ہِنٛز تہِ تہٕ نافرمانَن ہِنٛز تہِ وجہ ییٚمہِ اُمَتُک کانٛہہ فرد گوٚژھ نہٕ نافرمان بَنُن کینٛہہ ییٚمہِ اوٚتُم کانٛہہ فرد گوٚژھ نہٕ نیٖچَن منٛز پَتھ روزُن کینٛہہ گٔے یِم ژور کٔژ گٔے پوٗنٛژِم چھُ تذکیٖر بِل موت کیٛاہ وَما بدل موت اللہ تعالیٰ چھُ پنٛنٮ۪ن بنٛدَن تذکیٖر کَران موت تھٲیِو یاد وَما بادل موت مرنہٕ پَتہٕ یُس عالم تۄہہِ یی برونٛٹھ کَنۍ پانَے وٕچھِو تَمیُک تذکرٕ چھِ کَران اللہ تعالیٰ قۄرانِ مجیٖدَس منٛز تَتھ منٛز یی مَلکُل موت شروٗع گوٚو نا اَتہِ پٮ۪ٹھ تَتھ منٛز یی قبر تہِ کینٛژَن قبر چھے پوشَن شیرے کینٛژَن قبر چھے سیاح چھا تَتھ منٛز یی مادانہِ معاشر تہِ تَتھ منٛز یی پُلِس سرات تہِ تَتھ منٛز یی نامے اعمال یِمَن سۭتۍ بٲگراونہٕ تَتھ منٛز یی میٖزان تہِ تَتھ منٛز یی جنت تہِ تَتھ منٛز یی جہنم تہِ
یم واقع اللہ تعالیٰ فرمان قرآن پاکس من تو میم پانچ علوم فرمو قرآن سے ذکر کیا میم آئے کریم اتن پڑھ من عجیب نصیحت تفصیل کرنا بھی کہین مگر اجمالی تھوڑا ترجم کروس اس گک آئے کریم سورہ نسوخ سے کیا اتلق فرما وزیر کرام یہ ہسا عجیب آیت کیا معنی سمجھ آمت تو تمہن طور فکر معنی سمجھ آمت تم تھین دھیان علمی زمان ونکس علمی دور سے حس پرانے زمانے سے آیا ان پڑھ آج سے ان پڑھ کہیں مگر افسوس گھن اخ شخص انگریزی تہ بولان جگرافی سے پتہ سائنس سے پتہ مگر ناظرت چھس پتہ ناظرت چھ پورمت کہین امس پانے فکر کریں کیا سکولن من پڑھنا یہ تم نش ضروری تم نش اس تم نش غیر ضروری بالخصوص دین سہ کیا پڑھن تم کیا ہاں سہ انسان پانے پڑھن کت کن مثلاً حکومت دنیا مز تم ترائن سڑکہ میکڈم کیا ترائن سستی ہم تم بنائن کدل بنائے نا مگر مسجد بنائے نا کی یہ مسلمان پانے بنا مسجد مسجد ہند امام کر متعین کی امتس پانے متعین کر درسگاہ بنائے نا تم کی ما بنائے تم کیا بنائے کیا بنائے یہ امتس پانے کر یہ امتس خصوصیت یلی اسلامی حکومت اس عالمس پہ تم سات مسجد تہ بنا گورمنٹ کیا امام تو خطیب تھی کر متعین تمے تنخواہ تھی دن تمے مدارس چلاو تمے پہ زیس گئی کیا گئیس یہ دین کھوڑک الگ یوکن یہ دنیا کی روڈس اینڈ بلڈنگس وغیرہ یہ کھوڑک الگ پہ دب امتن کہ حکومت چھ امیک تذکرہ کرن کہین کہ امام چھا مسجد مز کن بین چھا کن صفائی کرن وول چھا کن مسجد چھا کن دوستو امتس کتا خوبی صلی اللہ تعالیٰ کرمز تم دب یہ کرو پانے یہ کرو چنانچہ عالمس مز کیا اللہ ون سعودیہ کن کن جائے تک تھوڑا گورنمنٹن پہ اتن من نت باقی سرسے عالمس مز کیا مسلمان ہم ساری کمر یعنی کہ مسلمان نوجوانس مال موج دس گسا سکول تو پڑھن تھی امہ پہ پانے کوشش کریں کہ بہ گھس قرآن خان تہ آسان کیا گھس ایم اے پی ایچ ڈی ایل کرن کم از کم قرآن پہ گھس ٹرانسلیشن گھس فکر تر مے نش آ جوانہ اخس زر رت آن تن گمت تقریباً دپن ہتہ مے انٹرویو دعا کرتو مے دس ہے ٹھیک دپن کنوہن سبجکٹن چھم تیاری کرم کچن تم سو یہ کے ایس نس کے ایس آئی ایس کنوہ سبجکٹ کس اچھا تیاری کرم تو پڑھن کوتا تو یاد کوتا کر محنت کرتا کرن وہ سوچن پہ سہ سلیکٹ گھا نہ گھا گھن گا سہل سہل کہین امس ما پریس پروردگار یا یتھن سانہ خبر گندن نوجوان اگر قرآن پاک پورمت اوس نا کہین امس ما پریس پروردگار دپس دہ میانہ بندہ صلاحیت اس مے دس صلاحیت اس کن بیس دست اچھن ہند گاش دماغ زو سورے ریزق ہوا تمام چیز اخ نعمت کنوہ سبجکٹ پڑھ یڑ ہند خاطر کم خاطر روزگار خاطر کن میون سبجکٹ پچوت تھا کیا مے اس اکے سبجکٹ کنوہ پڑھ یڑ ہند خاطر ہاں قبر ہند خاطر تو مدانہ معاشر خاطر جنت خاطر تو پڑھ اخ سبجکٹ پن مختصر زندگی پن کیریئر بہترین بناونے خاطر پڑھت کنوہ سبجکٹ اور اس مرن پتہ زندگی اصل کیریئر تو سی تمہ خاطر پڑھ زی اخ سبجکٹ مگر خبر کتہ نوجوان آن تم تمو یہ اخ سبجکٹ پورمت خدا صلاحیت دسم صلاحیت سے دنیا لگن مگر دینس تہ گھس لگن مے نشا صاحبہ اخ بچہ اس سی اٹھ وہر کس وہر یہ ون تم لاسٹس مے دس یہ دن یمس کیا نظر لجم مے مے دوپ امس کیا نظر لگہ نظر سے لگان تھوڑا ہٹا کٹا اچھ وغیرہ ہو دپان ہے نا یہ بچار یوت امس کیا نظر لگہ خاص تیوت طاقتور نی کمزوری مس امس کیا نظر لج دپن امس دیت لیکچر کیا دن ام پڑھن میٹرک سبق بیالجی پہ کورن بیان ڈھائن گھنٹن کتن بیالجی پہ کورن بیان کت پہ ڈھائن گھنٹن سہ انگریزی تو سائنس رل مل تر سائنس ترم تک لجس نظر تک لجس کس وہر اٹھ وہر کس مس گوبر قرآن شریف سے پورمت دس نا اس ون یہ
تم کر چھپے مول تند دون انشاء اللہ بہ پڑھنا قرآن شریف سو پڑھنا ہے سو شخص کی مگر دوستو انداز لگے اٹھ وہر کس وہر بیالجی پہ نیو تم تقریر ڈائن گھنٹن ام گھس نا آن سورہ یاسین یاد کرمت کیا خدا صلاحیت دزمت تھی اخ آیت کریم کیا عجیب آیت کریم یا ایھا الذین آمنوا اے ایمان والو کیا ایمان وول کیا پش وول یقین وول ایمان کت پہ ان پیون آمنت باللہ اچھا و ملائکتہ و کتبہ و رسلہ والیوم الاخر والقدر خیری و من اللہ تعالی والبعث بعد الموت پیو نا ان اللہ تعالیٰ پہ ایمان ان ملائکن پہ کتابن پہ رسولن پہ تقدیرس پہ مرن پہ دوبارہ اتھ پہ ایمان ان آلو کرم پروردگار ایمان والن کیا یا ایھا الذین آمنوا آمنوا باللہ ورسولہ ایمان والو ایمان انیو ایمان والو ایمان والو ایمان انیو اللہ تعالیٰ پہ بی تنس رسول کریم پہ صلی اللہ علیہ وسلم بی تت کتاب پہ اس تم پہ نازل کر سیدی کتھا یہ عجیب آیت نا یہ گھس ون بے ایمانو ایمان انیو کیا گھس ون یہ گھس ون یا ایھا الذین کفروا اے بے ایمانو منکر ایمان انیو یہ ون ایمان والے ایمان انیو ایمان والے تم دپ نسا اسے ایمان ان گت یہ داڑ والے دور تھو داڑ والے دپس نا مے تھمت ٹھیک ہے چھ ون داڑ والے دور تھو داڑ وول ہوت ون داڑ وول ہوت ون پتہ دور تھو یہ کس آیت یہ متعلق مفسرین کرام فرماؤ یہ عجیب آیت تھی دھیان مل کن حض بس ات متعلق کر کی عرض کت کرو ختم ایمان والو ایمان انو کیا اخ معنی گو کہ اے انسان چ کورت اقرار جی سی کورت جی سی کورت اقرار کورت جی سی کلم پورت سے مگر وہ دت پنس دلس نظر وہ دت پنس امہ کلم یقین کن امہ کلم یقین یہ ہاں صرف زبان پہ کلمے یوت توت سند پہ امچ حقیقت چھ بون کن کہین دلس مز کلم پورم کلم سورم کلم ہن ہن موجس کرم سوال یہ ہے اخ شخص جی سی ون مے پور کلم اظہار کریں اسلام تو دلس مز ایمان کہین یہ ہیت یہ قرآن پاکس مز سورہ حجرات مز کت مز اخ جماعت آئے در خدمت رسول اکرم صلی اللہ علیہ وسلم قرآن پاکن فرم عرب کیا عرب گو بس شہرس مز روزان آسان کی قصبس مز آسان روزان دور اخ یتن بیاکھ ہوتین بیاکھ کتنائن یہ توت بچیر پہاڑ ول تسان نکھ نکھ یہ جائے تیس کی تت مل وادن چھن کہیں تت تت جائے گتج اخن بیاکھ ہوتین تمہیں عربی پہ عراب کیا یہ جماعت آئی مدینہ طیبہ مسجد نبوی مز در خدمت حضرت رسول اکرم صلی اللہ علیہ وسلم قرآن پاکن کور نقلی قالت الأعراب آمنا قل لم تؤمنوا ولكن قولوا أسلمنا ولما يدخل الإيمان في قلوبكم عربی آئی تم دب آمنا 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 اچھی ایمان ول اچھی ایمان ان کیا شرمت وہی گئی نازل قل لم تؤمنوا تھی فرمویوک یا رسول اللہ صلی اللہ علیہ وسلم نہ تھی چھو ایمان انمت کھین ون اچھو ایمان یہ کلمہ پڑھن رب فرم نا قل لم تؤمنوا تھی فرمویوک نہ ایمان چھو انمت ولیکن قولوا اسلمنا البتہ دپیو اچھ کلمہ پڑھمت کیا اچھ پڑھمت اچھ اسلام تسلیم کورمت اسلام چھ مگر آمن نہ ونیو کہین وجہ فلما یدخل الایمان فی قلوبکم ون چھ ایمان تہندین دلن مز ووتمت یہ قرآن پاکس مز ہم ون ایمان ان اللہ تعالیٰ فرمان نا اخ معنی چھ لوکمت کہ اخ ایمان گو تحقیقی ایمان کیا اخ غیر مسلم وری وادن مطالعہ کران مذہبن ہند کمن ہند مذہبی کتابن ہند مذہبی شخصیاتن ہند تھی مز پور پہ تم قرآن پاک تہ تفسیر پڑن وغیرہ ذالک سہ ووت ات نتیجس پہ یہ خدا سز کتاب کیا ات پہ دلیل تم تھو اتھی تم کر بیان کی
أمۍ پوٚر کٔلمہٕ، کیٛاہ پوٚرُن؟ مگر أمۍ اوس گۄڈٕ ژھورمُت یعنی حق کَتٮ۪تھ چھُ، پَتہٕ پوٚرُن حضرت رسول پاک صلی اللہ علیہ وسلم تِہِنٛز سیٖرت مُبارک، أمۍ گوٚو حٲران، گژھِ نہ حٲران. اَتھ منٛز ٲسۍ واریاہ ساینَسدان تہِ، واریاہ یہوٗدی نصارا، بہرحال تِم گٔے حٲران، پوٚرُکھ تِمو کٔلمہٕ. اَمیُک معنی گوٚو أمۍ یُس یہِ کٔلمہٕ پوٚر چھِ تحقیٖقی کٔلمہٕ، کیٛاہ چھُ؟ تحقیٖقی اِسلام. بیٛاکھ پَرمُت بیٛاکھ اِسلام چھُ موروٗثی اِسلام، کیٛاہ چھُ؟ یہِ چھُ تفسیٖرَس منٛز لیکھِتھ، بہٕ چھُس نہٕ پَنُن وَنان کینٛہہ، پَنُن کُس وَنہِ؟ موروٗثی اِسلام معنی گوٚو کہِ بٕڈبَب تہِ اوس مُسلمان، نانۍ تہِ ٲس مُسلمان، ٹوٹھ تہِ اوس مُسلمان، موج تہِ ٲس مُسلمان، مام ٹوٹھ تہِ اوس مُسلمان، لالہٕ تہِ، پیٚتٕر تہِ، پۄپھ ٹٲٹھ تہِ، تہٕ ہمساے تہِ، یِم ٲسۍ مُسلمان. یِم ٲسۍ سٲری کٔلمہٕ پٔرِتھ، مِتھ پٲٹھۍ کٔلمہٕ، مِتھ پٲٹھۍ گوٚو بوٚڑ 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 ٲٹھ وُہُر، دَہ وُہُر، پنٛداہ وُہُر، وُہ وُہُر. فرموہَس کہِ یہِ میوٗل أمِس وَراثتَس منٛز، کَتھ منٛز؟ أمِس چھُنہٕ ژھانڈُن پیوٚمُت کیٚنٛہہ. ہاں یہِ تہِ چھُ منظوٗر، یہِ تہِ چھُ منظوٗرَے کَرو، چلو ٹھیٖک چھُ، موروٗثی یِمَن. مگر وٕچھو أمِس چھا یقیٖن ووٚتھمُت دِلَس منٛز کِنہٕ یہِ ما صرف ظٲہری اعتبارٕے یوت، أنٛدٕرۍ أنٛدٕرۍ چھُ خبر کوٚت ووتمُت. چھِنہ چھِ واریاہ مُسلمان لٔڑکہٕ چھِ یِم زَن راتھ تانۍ کٔلمہٕ ٲسۍ پَران، مگر أنٛدٕرۍ أنٛدٕرۍ چھِ أسۍ تِم ایتھیٖسٹ بَنیمٕتۍ. تہٕ گوٚو یِمَن چھُ اللہ تعالیٰ فرمان، اے ظٲہری اعتبار کٔلمہٕ پَرَن والیو، یا وَراثتی موروٗثی مُسلمان ایمان والیو، تُہۍ بٔنۍتو حقیٖقی ایمان وٲلۍ. کیٛاہ بٔنۍتو؟ حقیٖقی، تاکہِ تُہٕنٛدِ زِندگی سۭتۍ تَرِ فِکرِ حقیٖقی ایمان وول. صرف گوٚژھ نہٕ یہِ تُہٕنٛدٮ۪ن الفاظَن تانۍ محدوٗد روزُن کیٚنٛہہ، صرف گوٚژھ نہٕ دَپان اَکھ پَرکھ عیٖد نٮ۪ماز، بیٚیہِ پَرکھ ژٕ جُمعہ نٮ۪ماز. پَٹھانَس دَپیوکھ نہ پَٹھان بھایہِ خان صاحب نٮ۪ماز پَرتہِ، دوٚپُن پَرتا ہے، پَرتا ہے، کیٛاہ پَران چھُس؟ دوٚپُس کٔژ چھا؟ دوٚپُن تیٖن پَرتا ہے، تیٖن کیٛاہ؟ ترٛےٚ چھُس پَران ترٛےٚ نٮ۪ماز. دوٚپُس کیٛاہ کیٛاہ؟ دوٚپُن آٹھ کی، کیٛاہ آٹھ گوٚو؟ ٲٹھ دۄہ چھُس پَران جُمعہ. کاٹھ کی، کاٹھ چھِ وَنان چارپاے، تَتہِ چھِ تھاوان مَیتَس چارپاے پٮ۪ٹھ، أسۍ تھاوان توبوٗدَس منٛز. دوٚپُس جِناز چھُم نہٕ زانٛہہ مِس گژھان، کیٛاہ جِناز چھُم زانٛہہ؟ نہ آٹھ کی اور کاٹھ کی، تیٖن سُہ ساٹھ کی، کیٛاہ تٔمۍ سُہ ساٹھ گوٚو؟ بہٕ چھُس پَران عیٖد نٮ۪ماز، سُہ چھُ یِوان وٕہٕرۍ، کیٛاہ بَس یُتُے چھُ أمِس دیٖنہِ دیٖنہٕ یِوان. دوستو یِمَے ترٛےٚ یِژھ وَٹہِ سُہ اَندے واتہِ کُنہِ مٔنٛزِلَس. سوال یقیٖن کیٛاہ گوٚو؟ تۄہہِ چھا دھیان مےٚ کُن؟ یہِ چھِ ٲخری کَلام. یقیٖن کیٛاہ گوٚو؟ کیٛاہ یقیٖن کیٛاہ گوٚو؟ اللہ یقیٖن گوٚو پَژھ، کیٛاہ پَژھ؟ اللہ بِلکُل پَژھ، یقیٖن یعنی ایٖمان گوٚو یقیٖن. ایٖمان کیٛاہ گوٚو؟ یقیٖنَس کَرو تٲشُل تَتھ تہٕ پَس چھَس زَبردَس، پَس چھَس زَہرَس پٮ۪ٹھ چھُ پَس، کَتھ پٮ۪ٹھ؟ زَہرَس پٮ۪ٹھ چھا یقیٖن کِنہٕ نہٕ؟ کیٛاہ یُس کھیٚیہِ سُہ مَرِ. کٔژ فیٖصٔدی چھُ زَہرَس پٮ۪ٹھ یقیٖن؟ ہے کٔژ حظ چھُ؟ شیٹھ فیٖصٔدی یا ہَتھ؟ اگر بہٕ وَنہٕ اَکھ ہَتھ دَہ، کٔژ وَنہٕ؟ خبر نہٕ پٔرۍمٕتۍ لیٚکھمٕتۍ ما دَپن ہے اَکھ ہَتھ دَہ، ہَتَس چھِ آسان ہَتھٕے، ہَتھ فیٖصٔدی، اَکھ ہَتھ دَہ کیٛازِ آسٮ۪س؟ مطلب بہٕ دِمہٕ دٔلیٖل اَکھ ہَتھ دَہ تہِ ہیٚکہِ ٲسِتھ، کیٛاہ ہیٚکِتھ حظ کٲٹھۍ کٲشِر دٔلیٖل کۄس سُہ نہٕ کیٚنٛہہ سُہ وَلہٕ حظ سُہ حظ مےٚ یہِ ہسا یہِ فارمُلا نہٕ فارمُلا نہٕ کیٚنٛہہ. ییٚلہِ کٲشُر کانٛہہ بہتریٖن کَتھ اوس وَنان، کیٛاہ مضبوٗط پوٚز حظ پٔزۍ زور چھُ. رۄپیہِ ٲسۍ آسان شُرہَن برونٛٹھ کٔژ؟ وٕنۍ چھِ شُرہَن زٕ ٲٹھَن، یہِ گوٚو اَکھ رۄپَے، یِم گٔے ٲٹھَن، یِم گٔے ٲٹھَن، ٲٹھَن ٲٹھَن کٔژ گٔے؟ رۄپَے چھِ آسان شُرہَن کٔژ؟ اگر ژونہِ آسن تیٚلہِ ہَسا آسان بوٚن ژور ژونہِ، کَمٕے کال گوٚو تِم گٔے رِجَکٹ بِچارِ. ژور ژونہِ گٔے اَکھ رۄپَے، زٕ ٲٹھٲنی گٔے، یِم چھِ اَتھ آسان شُرہَن. مگر یُس مضبوٗط کَتھ وَنے دَپان اوس أمۍ وۄنۍ رۄپیہِ ہِنٛز اَرداہ اَنہٕ، کیٛاہ ؤنِن؟ یہِ چھُ کٲشُر ماورٕ چھا رۄپیہِ ہِنٛدۍ؟ تہٕ رۄپیہِ کٔژ چھِ آسان اَنہٕ؟ شُرہاے، أمۍ کٔژ ؤنۍ؟ تَوَے ووٚن مےٚ اَکھ ہَتھ دَہ فیٖصد، یہِ کٔژ؟ اَکھ ہَتھ دَہ فیٖصد چھُس یقیٖن کہِ یہِ زَہر کھے سُہ مَرِ، یہِ زَہر کھے. یُس بِجلی تارِ اَتھ لَگہِ، کیٛاہ لَگہِ؟ تٔمِس تہِ چھُ اَکھ ہَتھ دَہ فیٖصدی ایٖمان، یقیٖن حظ کَتھ پٮ۪ٹھ. بِجلی تارِ کَرُن دَب کَڈِسٹاس، وجہ تٔمۍ چھُنہ وٕچھمُت واریاہ لَگان اَتھ، تٔمۍ چھُ وٕچھمُت واریاہ کیٚو زَہر، تِم موٗدۍ، اَسہِ چھُنہ وٕچھمُت أمۍ، یہِ تہِ چھُنہٕ وٕچھمُت، ہُتہِ چھُنہٕ وٕچھمُت. اگر اعلان کَرِ ڈاکٹر، کیٛاہ بۄیلَر پوٗتۍ کھیٚزیو نہٕ، آز چھُ بۄیلَر پوٗتٮ۪ن بٮ۪مٲرۍ، کیٛاہ چھَکھ بٮ۪مٲرۍ؟ اعلان گوٚو، کیٛاہ گوٚو؟ میٖڈیاہَس پٮ۪ٹھ آو، وٕنہِ کھیٚیا کانٛہہ بۄیلَر پوٗت؟ اگر مُفُت دِمہوس تیٚلہِ تہِ کھیٚیہِ نہٕ کِہیٖنۍ. اعلان گوٚو ہے
ہندوین کھیزن کہ کور ڈاکٹر اعلان ہندوین کھیزن یت رتس وجہ یہ انفیکشن کیسا ماخے کہین یہ یقین کیا زہرس پہ یقین بجلی تار پہ یقین ڈاکٹر سندس ونس پہ اگر حضرت محمد رسول اللہ سن کی فرمائیں ہاں تر پہ گھا یقین آن کن اگر پروردگار فرمائے مے ون تو یہ شراب چون کیا تمہیں زہر تہ یقین بجلی تار تہ یقین اکس ڈاکٹر سن سوس ایتھیسٹ کیا سوس خدا سے مان کی مگر تم دب خربوز کھیزو نا تہن چیز یقین مگر پز زور محمد رسول اللہ سن تم فرموس یہ شراب چی تمہ لانت کیا اکسی نی کی دہن کچن چن ولس چانا ولس ہین ولس تو کنن ولس ونو امت کتا طبقہ سم نش کر نش تو گو نا شراب تو وہ ما پاس کہین وہ ما یقین کہین ماس نشرت رٹ تمس فرمو نا کہ ثک دوزخس کا مطلب گرین چیس نا کہین ہاں جسم خیال رودس کپٹ بوت کھمو نا کہ بیمار ما گھس مر نا کہ بیمار ما کن جسم خیال تون ہت فرمو صاف کہ ثک دوزخس ثک تم سن بیوٹس نا کہ نچس خدا سن بہان نچس نبی سن بہان ما بیوٹس ربن فرموس مہ تر نماز کیا دوزخس مز آلت کت مس وہ مزالس ون اہن حظ مرن چھس نا فی الحال کر کہین پروردگار دوپن تان تر یل تان تر فویل للمصلین الذین هم عن صلاۃ ساہون وولک ون گو تبہی تو بربادی تبہی تو تمس نمازس اس پنہ نماز بے خبر یہ فرمان اللہ تعالیٰ یہ پوز کن اپوز رسول پاک سم فرمو کہ بے نماز عذاب قبر مز کت مز تک عذاب یہ پوز کن اپوز فرموک مے وچ معراج کس موقع پہ اخ جماعت اس پتھر پومت بیا جماعت اس بڑ پل یت یم تر کلس پہ ٹھولک پہ ترٹ گا گھن پل گا ڈل ڈل ملک گا پل ان تیس کلس امس کل گا بی ٹھیک پتہ تر پہ پل امس گا ترٹ ٹھولک پہ ات پہ ٹھول تھو مقدمس پہ یہ فرمو رسول اللہ سم فرمو یہ سا وچ مے یہ سا یہ پوز کن اپوز اگر نہ اک انسان یہ مون کہین یہ بوزت تہ مون نا ما بوزن وی رود سا ایمان کن مکلوس امس مجھ پس کہین امس پس امس قرآن پاکس مز کتہ آئی کریم یہ سور فرمو یہ شراب چی توبہ رست مر حدیث قدسی فرمان اللہ تعالیٰ بہ بخشس نیے توتان یوتان جہنم پاک چانو والدین والدین کیا آنان امس باسن اختی کیا توے فرموس ہے وقت کی مسلمان کیا وقت کی ایمان والے تلہ ایمان پز پہ خدائس تلہ ایمان پز پہ پنس نبی تاجدارس ایمان پز پہ تک کتاب اس تم پہ نازل آئی کرنے فرمو مینس امت تیوتہ کمزور ایمان صبح ایمان وول شامس بے ایمان گومت شامس شامس ایمان وول صبح بے ایمان گومت باسن آیت سانے خطر نا کیا اے آخر زمان کیا ایمان والے ایمان انو کیا انو وہ کر پہ بیاہ تشریح امیک معنی گو کلمس کرنے انکار کی کیا زی سی مگر انکار کہین مگر دل آس خالی دل آس ہائی افسوس کی بات وولٹیج آس کم